بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سیدنا محمد وآلہ الطیبین الطاہرین۔ بحث چھُ چلان اسہِ سجدُک۔ اسہِ ووٚن سجدس منٛز چھِ ستھ بند دِنۍ وٲجِب۔ وٲجِب چھِ سجدس منٛز ستھ بند دِنۍ۔ ہم چھِ پیشٲنی مُبارک ڈٮ۪کہٕ، بیٚیہِ گژھن زٕ منٛز اَتھٕ آسٕنۍ، بیٚیہِ گژھن زٕ کوٹھۍ آنٛچہِ، بیٚیہِ گژھن کھۄرٕ نٮ۪ٹھ زٕ، کھۄرن ہٕنٛدۍ زٕ نٮ۪ٹھ زٕ۔ یِم ستھ بند گژھن زٔمیٖنہِ پٮ۪ٹھ لگٕنۍ، ادٕ چھُ سجدٕ صحیح۔ زٕ سجدٕ چھِ اکھ رُکُن، زٕ سجدٕ چھِ اکھ رُکُن۔ اتھ سجدس منٛز چھُ ووٚن اسہِ کم سے کم گژھِ پرُن ترٛیٚیہِ لٹہِ سبحان اللہ، سبحان اللہ، سبحان اللہ، نتہٕ گژھِ پرُن اکہِ لٹہِ سبحان ربی الاعلیٰ و بحمدہ۔ یہِ گژھِ اکہِ لٹہِ یُن وٲجِب، اتھ چھِ ونان وٲجِب ذِکِر۔ پتہٕ چھِ ترٛیٚیہِ لٹہِ پرُن مُستحباتن منٛز وٲجِب۔ وٲجِب چھُ کم سے کم ترٛیٚیہِ لٹہِ یا سبحان اللہ، سبحان اللہ۔ مگر اتھ یہِ ذِکِر پران پران گژھِ انسان سُنٛد بدن آسُن برابر سکوٗن گژھِ آسُن، أمِس گژھِ نہٕ تھرٕ تھرٕ آسٕنۍ، یہِ گژھِ نہٕ۔ بیٚیہِ ییٚمہِ ساتہٕ انسان سجدس پٮ۪ٹھ کلہٕ ترٛایہِ، اگر کُنہِ تہِ پٲٹھۍ کُنہِ ساتہٕ چھُ گژھان سجدٕ دۄیہِ لٹہِ، یہِ گژھِ کوٗشِش کرُن دوٚیمہِ لٹہِ گژھِ نہٕ سجدٕ، تیٚلہِ چھُ یِوان سجدٕ مُجرا۔ ییٚلہِ سجدٕ پٮ۪ٹھ اگر کانٛہہ بند تُلہِ یہِ تھوٚد یِمو ستو بندو منٛزٕ ذِکِر پران پران، نٮ۪ماز مۄکلے، نٮ۪ماز مۄکلے۔ نہ، عمدن اگر تُلہِ، اگر ستو بندو منٛزٕ ذِکِر پران، بہٕ چھُس پران سبحان ربی الاعلیٰ و بحمدہ، مےٚ تُل کھۄر تھوٚد أتھۍ منٛز، عمدن تُلُم، نٮ۪ماز گٔے بٲطِل، أمِس پزِ نٮ۪ماز نَیہِ پرٕنۍ۔ نہ، اگر سہون ووٚتھ، ذِکِر پران پران، سہون گوٚم کھۄر تھوٚد ؤتھِتھ، سہون گوٚو اَتھٕ تھوٚد ؤتھِتھ، سہون گٔے یہِ ہسا یہِ کوٚٹھ ؤتھِتھ تھوٚد، سہون۔ نہ، علماء لیکھان، نہ، بیٚیہِ تھٲیِن پتھر، یۄس أمۍ ذِکِر پٔر، یہِ پٔرِن نَیہِ، مگر ییٚلہِ برابر ستھ بند آسن۔ مگر اگر نہٕ ستھ بند برابر آسن، ہاں، وۄنۍ چھُنہٕ کٲنٛسہِ اَتھے آسان، تٔمِس چھُنہٕ مُشکِل کہِ تٔمِس لٔگِن شیٚے بند، کٲنٛسہِ چھُنہٕ نٮ۪ٹھے آسان، کٕہٕنۍ مُشکِل چھُنہٕ، تٔمِس چھُ حُکمِ خۄدا تی۔ اگر اتھ کھۄرس سۭتۍ سارے اونٛگجہِ لگن، کٕہٕنۍ مُشکِل چھُنہٕ۔ سجدٕ کرنہٕ وِزِ سارے اونٛگجہِ تہِ لگن، مگر نٮ۪ٹھ گژھِ بہرحال لگُن۔ اگر وۄنۍ سارے اونٛگجہِ لجہِ ؤلے نٮ۪ٹھ لوٚگ نہٕ، نہ، نٮ۪ماز چھنہٕ صحیح کینٛہہ، نٮ۪ماز چھنہٕ صحیح۔ بلکہِ اگر نٮ۪ٹھس سۭتۍ سارے اونٛگجہِ لگن، کانٛہہ مُشکِل چھُنہٕ، ؤلے نٮ۪ٹھ گژھِ حتمن لگُن۔ نٮ۪ٹھ چھُ جُزو منٛز، سجدٕ کیو جُزو منٛز۔ بیٚیہِ ووٚن، کوٚر اسہِ عرض، یتھ پٮ۪ٹھ انسان سجدٕ کرِ، یہِ گژھِ پاک آسُن، یہِ گژھِ مُسریہ تہٕ غیر مُسریہ، یعنی ہۄچھِ نجاست نِش تہِ پاک آسُن تہٕ اوٚدرِ نجاست نِش تہِ۔ توے چھِ علماء فرماوان، سۄنس پٮ۪ٹھ یی نہٕ نٮ۪ماز، عقیٖقس پٮ۪ٹھ یی نہٕ نٮ۪ماز، یتھ پٮ۪ٹھ سجدٕ کرُن صحیح چھُ، تتھ پٮ۪ٹھ یی نہٕ نٮ۪ماز، فیروزس پٮ۪ٹھ یی نہٕ نٮ۪ماز۔ سجدٕ گژھِ نہٕ خۄدایس بغٲر کٲنٛسہِ برونٛہہ کنہِ کرُن۔ خۄدایس بغٲر سجدٕ کرُن چھُ حرام۔ حتیٰ اگر أسۍ پیغمبرس برونٛہہ کنہِ تہِ سجدٕ کرو، پیغمبرس نعوذ باللہ، یہِ چھُ حرام۔ اگر امامس کٲنٛسہِ برونٛہہ کنہِ سجدٕ کرو، یہِ چھُ حرام۔ وۄنۍ چھنہٕ کتھٕے عام لُکن ہٕنٛز۔ وۄنۍ چھِ کینٛہہ بُزرگوار گژھان، مثلاً زیارتس چھِ گژھان، خانہ کعبس چھِ گژھان، پیغمبر، یِم چھِ ڈیڈِ پٮ۪ٹھ سجدٕ کران۔ یِم چھِ کران خۄدایس سجدٕ، یِم چھِنہٕ پیغمبرس یا بدل کٲنٛسہِ امامس سجدٕ کران کینٛہہ۔ یِم چھِ کران سجدے شُکر اتھ ڈیڈِ پٮ۪ٹھ، خۄدایا، تہِ چھا ژےٚ دیُتُتھ مےٚ توفیٖق یتھ بارگاہہِ منٛز واتنس۔ یہِ گژھِ مُسلمان ذہنس منٛز تھاوُن۔ نعوذ باللہ، خۄدایس بغٲر سجدٕ کرُن چھُ پرٛٮ۪تھ أکِس حرام۔ حتیٰ ٹٲٹھۍ حبیبن محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، اگر خۄدایس بغٲر سجدٕ کرُن جٲیز آسہِ ہے کٲنٛسہِ، بہٕ دپہٕ ہاو زنانن، تُہۍ ٲسِو پننٮ۪ن شوہرن ہٕنٛدٮ۪ن پایہِ مُبارکن تل سجدٕ کران۔ ماجن بیٚنٮ۪ن پزِ بوزُن کہِ أمِس شوہر سٕنٛدۍ حقوٗق کۭتیاہ چھِ۔ یعنی ییٚتٮ۪تھ پیغمبر صلی اللہ علیہ وآلہ وسلم فرمایہِ، اگر خۄدایس بغٲر سجدٕ کرُن جٲیز آسہِ ہے، بہٕ دپہٕ ہاو زنانن، تُہۍ ٲسِو پننٮ۪ن شوہرن پایہِ مُبارکن برونٛہہ کنہِ سجدٕ کران، مگر خۄدایس بغٲر ہٮ۪کو نہٕ أسۍ کٲنٛسہِ سجدٕ کٔرِتھ۔ سانہِ فقہٕ موٗجوٗبن چھِ حرام، حتیٰ پیغمبرس برونٛہہ کنہِ۔ آ، اگر أسۍ پیغمبر سٕنٛدِس زیارتس گژھو، امام رضا سٕنٛدِس زیارتس گژھو، امام حسینِ زیارتس گژھو، پتہٕ چھِ بعضے مومن سجدٕ کران ڈیڈِ پٮ۪ٹھ۔ یِم چھِنہٕ کران أمِس سجدٕ کینٛہہ، یِم چھِ کران خۄدایس سجدٕ، ؤلے سجدے شُکر، خۄدایا، تہِ چھا ژےٚ واتنوتھس بہٕ یتھ بارگاہہِ پٮ۪ٹھ؟ نتہٕ چھُ سانہِ فقہٕ موٗجوٗبن کٲنٛسہِ برونٛہہ کنہِ ہٮ۪کو نہٕ غیر از خۄدا سجدٕ کٔرِتھ۔ یتھ پٮ۪ٹھ أسۍ سجدٕ کرو، یہِ گژھِ نہٕ لاگن والیو پلوو منٛز آسُن۔ مثلاً لباسس پٮ۪ٹھ ہٮ۪کو نہٕ سجدٕ کٔرِتھ۔ ہاں، کھٮ۪نہٕ چٮ۪نٕکۍ چیٖز گژھن نہٕ آسٕنۍ، یِم زن مثلاً ہاکہٕ ؤتھٕر چھُ، گۄگجہِ ؤتھٕر چھُ، ہاں؟ یا مثلاً مُجہِ ؤتھٕر چھُ، گنٛڈٕ پوٚز چھےٚ، اتھ پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ سجدٕ کٔرِتھ۔ مگر یِم نہٕ انسان کھٮ۪وان آسہِ، مثلاً پنہٕ ؤتھٕر چھُ، یہِ چھُنہٕ انسان کھٮ۪وان، اتھ پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ۔ کتٕر چھِ، اتھ پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ۔ میٚژ چھِ، اتھ پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ۔ گاسہٕ چھُ، اتھ پٮ۪ٹھ ہٮ۪کو سجدٕ کٔرِتھ۔ کیازِ یِم نہٕ کھٮ۪نہٕ چیٖز انسانس آسن، تتھ پٮ۪ٹھ چھُ سجدٕ کرُن جٲیز۔ ولی افضل تریٖن چھُ گۄڈٕ میٚژ۔ تِمو میٚژو منٛز تہِ چھُ افضل تریٖن میٚژ تربتِ حضرت امام حسین علیہ السلام، تتھ پٮ۪ٹھ سجدٕ کرُن۔ ییٚلہِ نہٕ سُہ آسہِ، پتہٕ ہٮ۪کو عام میٚژِ پٮ۪ٹھ سجدٕ کٔرِتھ۔ ییٚلہِ نہٕ سُہ آسہِ، پتہٕ ہٮ۪کو کنہِ پٮ۪ٹھ سجدٕ کٔرِتھ۔ ییٚلہِ نہٕ سُہ آسہِ، پتہٕ ہٮ۪کو گاسس پٮ۪ٹھ سجدٕ کٔرِتھ۔ ییٚلہِ نہٕ سُہ آسہِ، پتہٕ گٔے ۂٹ انٕنۍ۔ ییٚلہِ نہٕ سُہ آسہِ، پتہٕ گوٚو کاغذ مثلاً۔ یِم چھِ مراحلو پتہٕ مراحل، کاغذس پٮ۪ٹھ تہِ ہٮ۪کو سجدٕ کٔرِتھ۔ مگر کُنہِ ساتہٕ چھُ انسان کُنہِ جایہِ گژھان، اتٮ۪تھ چھُنہٕ سجدٕ گٔے، مگر أمِس چھُ تحقیق اکھ پٮ۪وان کرُن۔ أمِس چھُ زُوس خطرٕ، أمِس چھُ جانس خطرٕ۔ اگر یہِ سجدٕ گاہ تہِ آسہِ، مگر زُوس چھُس خطرٕ۔ سجدٕ گاہ چھُس، مگر أمِس چھُ مالس خطرٕ، عزتس چھُس خطرٕ۔ ییٚتٮ۪تھ چھُنہٕ ہٮ۪کان، علماء لیکھان، یہِ کٔرِن بس ییٚتٮ۪تھ تحقیق، یہِ کٔرِن ٹاٹھسٕے پٮ۪ٹھ سجدٕ، أمۍ سُنٛد سجدٕ چھُ تمہِ ساتہٕ صحیح۔ نہ، اگر نہٕ أمِس زُوس پٮ۪ٹھ خطرٕ چھُ، جانس پٮ۪ٹھ خطرٕ چھُ، عزتس پٮ۪ٹھ خطرٕ چھُ، نہ، تیٚلہِ چھُنہٕ جٲیز أمِس ٹاٹھس پٮ۪ٹھ سجدٕ کرُن کینٛہہ۔ ہاں، تیٚلہِ چھُ أمِس باضٲبطہٕ سجدٕ گاہ ترٛاوُن، کاغذ رژھِ ہنٕے ترٛاوٕنۍ، پنہٕ ؤتھرٕے تھاوُن، تتھ پٮ۪ٹھ ہیٚکہِ سجدٕ کٔرِتھ۔ مگر تتھ چھِ شرٲیط، ییٚلہِ نہٕ أمِس جانس پٮ۪ٹھ یا مالس پٮ۪ٹھ یا زُوس پٮ۪ٹھ خطرٕ آسہِ۔ نہ، اگر یِمو چیٖزو منٛز خطرٕ آسٮ۪س کُنہِ پٮ۪ٹھ، زُوس پٮ۪ٹھ ٲسۍتنس، مالس پٮ۪ٹھ ٲسۍتنس، یا عزتس پٮ۪ٹھ ٲسۍتنس، جناب عالی، یہِ ہیٚکہِ ٹاٹھسٕے پٮ۪ٹھ سجدٕ کٔرِتھ، أمۍ سٕنٛز نٮ۪ماز چھےٚ تمہِ ساتہٕ صحیح، تتھ چھُنہٕ کانٛہہ تہِ مُشکل۔ سجدٕ اگر پھُٹمُت آسہِ، سجدٕ گاہ چھُ، بعضی چھِ کران سوال، اگر حظ پھُٹمُت سجدٕ گاہ آسہِ، تتھ پھُٹمٕتِس سجدٕ گاہس پٮ۪ٹھ تہِ یی نٮ۪ماز، مگر کم سے کم گژھِ آسُن اوٚنٛگجہِ ٹیٚنٛڈِ سُم، یتھ پٮ۪ٹھ ڈٮ۪کہٕ بیٚہہِ، یتھ پٮ۪ٹھ ڈٮ۪کہٕ بیٚہہِ، تتھ پٮ۪ٹھ چھِ نٮ۪ماز پرٕنۍ صحیح۔ اگر پھُٹمُت تہِ آسہِ، تتھ چھُنہٕ مُشکل کینٛہہ، سُہ آسہِ پھُٹمٕژ ہن، تتھ آسن زٕ حصہٕ گٔمٕژ، یتھ پٮ۪ٹھ اوٚنٛگجہِ ٹیٚنٛڈِ سُم آسہِ، تتھ پٮ۪ٹھ چھُ سجدٕ کرُن صحیح۔ وۄنۍ چھُ کُنہِ ساتہٕ انسانس عٲرق آسان ڈٮ۪کس یا مایہِ دار چھُ ڈٮ۪کہٕ آسان، اتھ گوٚو سجدٕ لٲرتھٕے یا پنہٕ ؤتھٕر گوٚو لٲرتھٕے۔ ژٕ ووٚتھُکھ یِتھے پٲٹھۍ، ژےٚ گۄڈٕنِکِس سجدس پٮ۪ٹھ گوٚو یہِ پنہٕ ؤتھٕر لٲرِتھ یا یہِ کاغذ لٲرِتھ یا یہِ سجدٕ گاہ لٲرِتھ۔ ہاں، ژٕ ووٚتھُکھ یِتھے پٲٹھۍ، امہِ روٚستُے کہِ ژٕ مٕژراوہکھ یہِ، تُلہکھ تھوٚد یہِ پنہٕ ؤتھٕر، پتہٕ تھاوہکھ پتھر، پتہٕ کرہکھ سجدٕ۔ مگر ژےٚ دوٚپ، وَلہ، وۄنۍ چھُ ڈٮ۪کس لٲرتھٕے، وۄنۍ کتھ چھُو مٕژراوُن؟ ییٚلہِ ژےٚ دوٚیمہِ لٹہِ اتھ پٮ۪ٹھ یِتھے پٲٹھۍ سجدٕ کوٚر، یہِ اوس ڈٮ۪کس لٲرتھٕے، چٲنۍ نٮ۪ماز گٔیہِ بٲطِل۔ بلکہِ ییٚلہِ ژےٚ سجدٕ ڈٮ۪کس پٮ۪ٹھ گٔے لٔگِتھ، یہِ چھُ اتھ سۭتۍ مٕژراوُن، یہِ چھُ تھاوُن پتھر، پتہٕ چھُ دوٚیِم سجدٕ کرُن۔ اگر ژےٚ جنتین کوٚرُتھ کٲم، دوٚپُتھ، وَلہ، وۄنۍ کتھ چھُ زحمتٕے کرٕنۍ، وۄنۍ کتھ چھُ وۄنۍ مٕژراونہٕ، وۄنۍ چھُ ڈٮ۪کس پٮ۪ٹھ سجدٕ لٲگتھٕے، وۄنۍ وسہٕ بہٕ یِتھے پٲٹھۍ بیٚیہِ۔ یہِ پنہٕ ؤتھٕر چھِ ڈٮ۪کس لٲرتھٕے، یہِ گاسہٕ کرٛٔٹھ تہِ چھےٚ ڈٮ۪کس لٲرتھٕے، ہاں، یہِ سجدٕ گاہ تہِ چھُ ڈٮ۪کس لٲرتھٕے۔ ژےٚ کوٚرُتھ أتھۍ پٮ۪ٹھ سجدٕ۔ فرماوان، چٲنۍ نٮ۪ماز گٔے أتھی اَمے ساتہٕ بٲطِل، نٮ۪ماز پَر نَیہِ۔ وۄنۍ چھُ کُنہِ ساتہٕ بَچہٕ نِوان سجدٕ گاہ، بَچہٕ آو، أمۍ نیوٗ سجدٕ گاہ ژوٚل۔ اگر أمِس بَچَس ہٮ۪کَکھ نٮ۪مازِ منٛزٕے ہٮ۪تھ، نٮ۪مازِ قبلہٕ، روبہٕ قبلہٕ پھیرَکھ، روبہٕ قبلہٕ نِش گژھکھ نہٕ جُدا، تِژھ مُشکِل گژھِ نہٕ، ژٕ ہٮ۪کَکھ اَتھٕ سۭتۍ أنِتھ، دوٗر پَہمَتھ گوٚو۔ یا کُنہِ ساتہٕ چھُ اِنسان تھوٚد تُلان کَلہٕ، سجدٕ گاہ چھُ دوٗر ژَلان۔ اگر نٮ۪ماز یُتھُے سجدَس ہیوٚتُکھ وَسُن، اَتھٕ سۭتۍ ہٮ۪کَکھ واپَس أنِتھ، کانٛہہ مُشکِل چھُنہٕ۔ ژٕ اَن یہِ اَتھٕ سۭتۍ واپَس، کَر سجدٕ۔ مگر روبہٕ قبلہٕ نِش گژھکھ نہٕ ڈَلُن کینٛہہ، اَتھٕ پِلناوَکھ یا اَنَکھ سجدٕ۔ وۄنۍ دَپَکھ ژٕ، نہ حظ، وۄنۍ کَرٕ بہٕ اَتھَس پٮ۪ٹھ سجدٕ۔ اَتھَس پٮ۪ٹھ کَرُن سجدٕ چھُنہٕ جٲیِز۔ ییٚمہِ ساتہٕ مۄہر آسہِ، اَمہِ ساتہٕ ہٮ۪کو نہٕ سجدٕ اَتھَس پٮ۪ٹھ کٔرِتھ۔ اگر اَتھَس پٮ۪ٹھ کوٚر، نٮ۪ماز چٲنۍ گٔے بٲطِل۔ ہاں، وۄنۍ نیوٗ بَچَن سجدٕ گاہ۔ علماء چھِ لیکھان، اگر بَچَن نی سجدٕ گاہ، اگر ہٮ۪کَکھ نٮ۪مازِ منٛزٕے أمِس واپَس ہٮ۪تھ تہٕ بسم اللہ، اگر نہٕ، نٮ۪ماز ژَٹ، سجدٕ گاہ اَن تہٕ نَیہِ پَر نٮ۪ماز۔ یِتھَے پٲٹھۍ ہٮ۪کَکھ نہٕ اَتھَس پٮ۪ٹھ پٔرِتھ کینٛہہ، کیٛازِ اکثر وٕچھِم یِتھَے پٲٹھۍ اَتھَس پٮ۪ٹھ پَران، نہ، نٮ۪ماز چھے نہٕ صحیح۔ علماء چھِ لیکھان، نٮ۪ماز ژَٹ، سجدٕ گاہ ہےٚ بَچَس تہٕ سجدٕ گاہَس پٮ۪ٹھ پَر نٮ۪ماز۔ یِم چھِ تِم مسٲیِل یِم زَن أسۍ اَتھ کُن کَمٕے پَہمَتھ چھِ توجہ کَران۔ فرماوان، یہِ ہسا یہِ، اگر اِنسانَس کم یا زیادٕ گژھِ سجدٕ، کم یا زیادٕ گژھِ سجدٕ عمداً، نٮ۪ماز چھےٚ بٲطِل۔ اگر سہواً گوٚژھ، زٕ سجدٕ گٔے أکسٕے رکٲژ منٛز، یعنی مےٚ کوٚر عرض، زٕ سجدٕ چھِ اکھ رُکُن، زٕ سجدٕ۔ یہِ أکِس رکٲژ منٛز چھِ زٕ سجدٕ، یعنی اکھ رُکُن۔ أتھۍ أکسٕے رکٲژ منٛز گٔے مےٚ زٕ سجدٕ زیادٕ، زٕے سجدٕ ٲسِم کرٕنۍ، مےٚ کٔرۍ ژور، نٮ۪ماز میٲنۍ چھےٚ بٲطِل۔ سہواً گٔژھتن، یا عمداً چھِ ٲسۍتھٕے۔ اگر سہواً تہِ گژھن زٕ سجدٕ زیادٕ، نٮ۪ماز گٔے بٲطِل۔ کیٛازِ؟ یہِ چھُ ارکانو منٛز۔ ارکانس منٛز سہواً گٔژھتن یا عمداً گٔژھتن، کم گٔژھتن یا زیادٕ گٔژھتن، نٮ۪ماز چھِ بٲطِل۔ ہاں، اگر اکوے سجدٕ گژھِ، یعنی ترٛےٚ سجدٕ گٔے، تیٚلہِ چھَنہٕ نٮ۪ماز بٲطِل کینٛہہ۔ یا مثلاً مےٚ پوٚر اکوے سجدٕ، ہاں، تہٕ اتھ چھِ مسٲیِل، اتھ چھِ الگ الگ مسلہٕ، اتھ چھُ الگ الگ جواب۔ فرماوان، اگر اکھ سجدٕ زیادٕ گژھِ، یعنی مےٚ کٔرۍ زٕ سجدٕ ٲسِم کرٕنۍ، مےٚ کٔرۍ ترٛےٚ، نٮ۪ماز چھَنہٕ بٲطِل کینٛہہ، نٮ۪ماز چھےٚ صحیح، اتھ چھُ حُکُم۔ اگر وۄنۍ اکھ سجدٕ کم گوٚو، مےٚ ٲسۍ پرٕنۍ زٕ سجدٕ، مےٚ گوٚو اکوے سجدٕ، مےٚ چھُ پتہ مےٚ پٔرۍ زٕ سجدٕ، بہٕ ووٚتھُس دوٚیمہِ رکٲژ، سورہ حمد تہِ مۄکلووُم پٔرِتھ، سورہ توحید مےٚ پیوٚو یاد، مےٚ دوٚپ، ہے، مےٚ کوٚر اکوے سجدٕ۔ علماء لیکھان، ژٕ وَس واپس، ژٕ کر اکھ سجدٕ، پتہٕ وۄتھ نَیہِ تھوٚد، پتہٕ کر سا کٲم، نَیہِ پر سورہ حمد۔ نہ، اگر بہٕ رُکوَس منٛز اوسُس گوٚمُت، اکوے سجدٕ اوسُم کوٚرمُت، بہٕ اوسُس رُکوَس منٛز گوٚمُت، دپان چھِ، چٲنۍ نٮ۪ماز چھےٚ صحیح۔ کیٛازِ؟ رُکوع اژنہٕ پتہٕ پیٚیہِ ژےٚ یاد، ہے، مےٚ کوٚر اکوے سجدٕ، فرماوان چھِ علماء، چٲنۍ نٮ۪ماز چھےٚ صحیح۔ پتہٕ کیٛاہ چھُے کرُن؟ فرماوان چھِ، تیٚلہِ کیٛاہ سا کر، ییٚلہِ ژےٚ پتہٕ یاد یی، چٲنۍ نٮ۪ماز چھےٚ صحیح، مگر نٮ۪ماز کٔرۍ زِ پتہٕ دوٚیمہِ لٹہِ قضا۔ علماء چھِ لیکھان، بہتر گوٚو پتہٕ نٮ۪ماز کر تمام، تہٕ مگر نٮ۪ماز کٔرۍ زِ دوٚیمہِ لٹہِ، پٔرۍ زِ یہِ قضا، نتہٕ کرکھ زٕ سجدے سہو أنۍ زِ بجا۔ احتیاط چھُ اگر انسان دُبارٕ پرِ، اگر نہٕ وۄنۍ تہٕ تیٚلہِ کٔرۍ زِ زٕ سجدے سہو نٮ۪مازِ پتہٕ قضا اَمہِ سجدٕ بدل۔ یعنی زٕ سجدٕ چھی ژےٚ بجا انٕنۍ، اتھ نیتس پٮ۪ٹھ کٔرۍ سجدے سہو ہسا، مےٚ ہسا گوٚو اکھ سجدٕ کم، تہٕ امہِ بدل چھی زٕ سجدٕ کرٕنۍ نٮ۪ماز تمام کرنہٕ پتہٕ۔ مستحب چھُ ییٚمہِ ساتہٕ انسان یہِ نٮ۪ماز سجدٕ چھُ کران، امہِ سجدٕ پتہٕ گژھِ دوٚیمہِ سجدٕ باپتھ تھوٚد وۄتھُن، یعنی بِہُن، رژھا بِہُن، پتہٕ گژھِ۔ مگر اگر انسان، یُس أسۍ پران چھِ، استغفر اللہ ربی واتوب، استغفر اللہ ربی واتوب الیہ چھُ مستحباتن منٛز، یہِ چھُنہٕ وٲجِب کینٛہہ، مگر یُس زن اتھ درمیان بِہُن چھُ، دۄن سجدن درمیان، یہِ چھُ وٲجِب بِہُن، یہِ چھُ وٲجِب بِہُن۔ انسان گژھِ نہٕ، ییٚمہِ ساتہٕ وۄنۍ بیوٗٹھ انسان، پتہٕ وسہٕ، وسٲنۍ وسٲنۍ پٔرٕن عمداً ذِکِر، نٮ۪ماز گٔے بٲطِل۔ یا سجدٕ تمام کرنہٕ برونٛٹھٕے، ہاں، کھسان کھسان چھُ وُنہِ أڑ ذِکِر ہن پران، یہِ نٮ۪ماز گٔے بٲطِل۔ بلکہِ یہِ گژھِ ذِکِر أتھی تمام گژھٕنۍ، اکھ شاہ گژھِ کھسُن، سبحان ربی الاعلیٰ و بحمدہ۔ شاہ ترٛوو، ادٕ گژھِ تھوٚد تُلُن سر۔ أڑۍ چھِ کران سبحان ربی الاعلیٰ و بحمدہ، وسان وۄتھان تہِ آسان کران استغفر اللہ، ونان نٮ۪صف سجدس پٮ۪ٹھ۔ نہ، یہِ نٮ۪ماز چھنہٕ صحیح۔ کوٗشِش گژھِ کرٕنۍ سجدٕ زاننٕچ، یِمن منٛز گژھِ تہٕ یہِ ہسا یہِ آسُن بڑٕ آرام۔ ییٚلہِ آرام آسہِ، ادٕ چھِ أمۍ سٕنٛز نٮ۪ماز صحیح۔ ذِکرِ وِزِ تہِ گژھِ آسُن آرام، ذِکر تمام کرنہٕ وِزِ تہِ گژھِ آسُن آرام۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن۔ سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔ یتیم، یتیم، سفارش آخر پدر حسن حسین، بچه یتیما یادتون نره حسن.